شیطان جگانے آیا ہے، رحمان سے ملانے آیا ہے، غفلت سے مسلمان۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین، والصلاة والسلام علی خیر خلق محمد وآلہ الطاہرین، ولعنة اللہ علی اعدائہم اجمعین الی یوم الدین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پروردگارس کُن لکھ لکھ شُکُر، ییٚمۍ بیٚیہِ اَکہِ لٹہِ بیٛاکھ اکھ درس شروع کرنُک توفیق عطا کوٚر۔ سٲری چھِ زانان کہِ ماہِ رمضان چھُ چلان، أتھۍ بارس منٛز کرو أسۍ تُہنٛدِس خدمتس منٛز آز، یعنی روزن ہٕنٛدۍ قٕسم بیان۔ یعنی ییٚلہِ تہِ أسۍ فقہس نظر چھِ تراوان، مطالعہ چھِ کران، یعنی اَسہِ چھِ ژورو قٕسمو روزٕ نظرِ گژھان۔ یعنی گۄڈٕ چھِ وٲجِب، حرام، مستحب تہٕ مکروہ، یعنی یِم چھِ روزن ہٕنٛدۍ قٕسم۔ حالا آز کرو أسۍ یعنی وٲجِب روزٕ بیان، کٕم روزٕ چھِ اِنسانس وٲجِب درنہِ۔ یعنی گۄڈٕنیتھٕے ماہِ رمضان مبارکٕچ یِم تہِ روزٕ چھِ، پرٛٮ۪تھ بالغس، پرٛٮ۪تھ بالغ کورِ، پرٛٮ۪تھ بالغ لڑکس چھِ وٲجِب یِم روزٕ، یعنی یِم چھِ وٲجِب درنہِ۔ دوٚیِم گٔے یعنی روزے کفارہ۔ روزے کفارہ گٔے یعنی اگر اکھ اِنسان جان بوٗجھ کر پھُٹرٲوُن روزٕ دۄہ، أمِس چھِ اَتھ کفارٕ دیُن۔ کفارٕ کیٛاہ چھُ؟ ترٛےٚ کفارٕ چھِ۔ یا چھِ گۄڈٕنیتھٕے 60 دۄہ چھِ أمِس کفارٕ، بیٚیہِ گوٚو سُہ دۄہ یُس دۄہ پھُٹرٲوُن، یعنی گٔے 61 دۄہ چھِ أمِس پرٕنۍ۔ یعنی یا گوٚو اکھ غلام چھُس آزاد کرُن، یا چھِس 60 مسکیٖن کھیاوُن۔ اَتھ وَنان روزے کفارٕ۔ ترٛیٚیِم گوٚو روزے قضا۔ روزے قضا گوٚو، اگر کانٛہہ اِنسان یَتھ ماہِ رمضانَس منٛز بٮ۪مار گوٚو، یعنی أمِس پھُٹۍ دۄہ اکھ یا زٕ پھُٹِس، اور أمِس چھِ یِم قضا پتہٕ بجا اَنٕنۍ، یِم تہِ چھِ وٲجِب، یعنی قضا بجا اَنٕنۍ۔ بیٛاکھ گوٚو، یۄس تہِ کٲنٛسہِ زنانہِ چھِ آسان، یعنی حیض، تٔمِس چھِ تَتھ منٛز نٮ۪ماز روزٕ معاف، البتہ روزٕ چھَس، یعنی قضا بجا اَننہِ۔ یہِ تہِ چھِ وٲجِب، یِم تہِ چھِ یِم قضا روزٕ بجا اَننہِ وٲجِب۔ یعنی بیٛاکھ گوٚو، اگر کانٛہہ شخص آو، مےٚ دِتِن پونٛسہٕ، دوٚپُن، "رَٹ سا، یِم گٔے ژےٚ پونٛسہٕ، ژٕ وال سا میٛٲنِس مٲلِس ماجہِ ہُنٛد روزٕ وال ژٕ نکھٕ۔" حالانکہ یِم تہِ چھِ تَس پٮ۪ٹھ وٲجِب سپدان، ییٚمۍ پونٛسہٕ رٔٹۍ، یِم روزٕ تہِ چھِ تَس پٮ۪ٹھ وٲجِب سپدان، یِم چھِ تٔمِس نکھٕ والنہِ۔ بیٛاکھ گوٚو یعنی اعتکاف، ییٚلہِ تہِ اِنسان اعتکافَس چھِ گژھان، یعنی یِم چھِ ترٛےٚ دۄہ آسان اعتکافٕکۍ، یعنی ترٛٮ۪ن دۄہَن آسان روزدار۔ یعنی یِم گۄڈٕنِکۍ زٕ دۄہ چھِ، تِم چھِ مستحب آسان۔ یعنی یُس وۄنۍ ٲخری دۄہ آسہِ، سُہ چھُ وٲجِب۔ مگر یہِ چھُ تِمنٕے وٲجِب کہِ یِم اعتکافَس آسَن گٔمٕتۍ۔ حالانکہ سُہ روزٕ دۄہ تہِ چھُ، ترٛیٚیِم دۄہ تہِ چھُ وٲجِب۔ بیٛاکھ گوٚو، اگر کانٛہہ شخص حجس درٛاو اور أمِس ٲسۍ نہٕ قۄربٲنی خٲطرٕ، ٲسۍ نہٕ أمِس پونٛسَے، یہِ اَنہِ ہے، یہِ کَٹھ اَنہِ یا بدلٕے کَرِ ہے قۄربان، حالانکہ أمِس اوس نہٕ پونٛسہٕ کِہیٖنۍ۔ أمۍ کٔر نیت کہِ بہٕ ہسا تھاو روزٕ۔ یِم روزٕ تہِ چھِ أمِس وٲجِب سپدان، یِم تہِ چھِ وٲجِب روزٕ سپدان، یِم تہِ چھِ وٲجِب نکھٕ والنہِ۔ بیٛاکھ گوٚو، اگر کانٛہہ اِنسان یا کانٛہہ تہِ کوٗر زٔنۍ نظر، عہد یا قسم کرِ، دپہِ، "مےٚ کیٛاہ سنا گژھِ ہُہ مقصد پوٗرٕ گژھُن، بہٕ ہسا تھاو روزس ترٛےٚ دۄہ یا ژور دۄہ۔" أمِس گوٚو مقصد پوٗرٕ، یعنی أمِس یِم روزٕ تہِ چھِ وٲجِب نکھٕ والنہِ۔ بیٛاکھ گوٚو، اگر زنہ مٲلِس ماجہِ آسہِ قضا روزٕ، یعنی یِم زنہ بٔڑِس نیٚچوِس پٮ۪ٹھ وٲجِب چھِ، یعنی یِم تہِ چھِ بٔڑِس نیٚچوِس وٲجِب، تہٕ یِم وٲلِن یِمن مٲلِس ماجہِ ہٕنٛدٮ۪ن قضا نٮ۪مازن وٲلِن نکھٕ۔ انشاءاللہ اُمید چھُس کران کہِ یِم کتھٕ آسن تُہنٛدِ خٲطرٕ فٲیدٕ مند ثٲبت۔ انشاءاللہ مِلو بیٚیہِ أکِس کُنہِ نٔیِس ویڈیوس منٛز۔ توٚتام خدا حافظ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔